مےٚ لایِو کَٹ کَرُن۔ تہٕ تُہۍ جُڑِو جلدی جلدی، اَسہِ چھِ تھوڑا بہت آز مشوَرٕ رژھا اَکھ کَرٕنۍ تۄہہِ سۭتۍ۔ روٗزِو لایِو، روٗزِو شِیر تہِ کَران۔ چلو دوستو، جُڑِو جلدی جلدی۔ بیٚیہِ ؤنۍزیو گۄڈٕنٮ۪تھ، آواز چھا یِوان؟ یُس تہِ وٕچھان آسہِ، سُہ وٕچھ، سُہ وَنہِ، میٛٲنۍ وایِس چھا واتان تۄہہِ تام؟ کیٛازِ اَتھ آیہِ تھوڑا بہت پرٛابلِم رژھا اَکھ آز۔ چھُنہٕ سَمٕجھ تَران اَتھ کیٛاہ دٔلیٖلہ گٔے۔ وایِس وٕچھزیو، وایِس چھا یِوان تۄہہِ تام؟ جلدی جلدی جُڑِو، بیٚیہِ ؤنۍزیو وایِس چھا یِوان، وایِس پرٛابلِم ما چھِ، باقی چھِ سہل۔ جلدی جُڑِو، جلدی جُڑِو، پَتہٕ کَرو أسۍ شروٗع۔ آز چھِ پرٛابلِمَن پٮ۪ٹھ پرٛابلِم گژھان۔ چلو دوستو، گۄڈٕنٮ۪تھ پَرو أسۍ ایس کے مومِن۔ السلام علیکم بھائی، آپ ٹھیک ہو؟ ہاں بھائی، میں ٹھیک ہوں، آپ سناؤ، آپ ٹھیک ہو؟ بٹ شبو، السلام علیکم۔ وعلیکم السلام۔ جلدی جلدی جُڑِو، جلدی جُڑِو۔ ابرار بٹ، السلام علیکم۔ وعلیکم السلام۔ اسرار بٹ، بٹ شیبو، ایڈ کرو جی مجھے۔ بھائی، یِم، بہٕ نہ آسَے نہٕ تَپٲرۍ لایِو کینٛہہ، اَتھ چھُنہٕ ایڈ گژھان، یہِ چھُ direct live. Sad Queen, love from Sopore. چلو، شُکریہ۔ بھائی، شِیر تہِ کٔرۍزیو، تہٕ یُس نوٚو جُڑِ، سُہ کَرِ channel subscribe. Love from Sopore, شُکریہ، شُکریہ۔ بیٚیہِ باقی بوزنٲیِو، تُہۍ سٲلِم چھِوا ٹھیٖک؟ آز پیوٚو مےٚ بیٚیہِ اَکہِ لَٹہِ لایِو یُن، وجہ چھُ یِہوٚے۔ گۄڈٕ ؤنۍ تو مےٚ، وایِس چھا واتان میٛٲنۍ تۄہہِ تام؟ کانٛہہ اَکھا دیٖتو جواب، وایِس چھا یِوان؟ کیٛازِ اَتھ گٔے گۄڈٕنٮ۪تھٕے پرٛابلِم لایِوَس منٛز، سُہ گۄڈٕ آیَس بہٕ تہٕ اَتھ گٔے پرٛابلِم تھوڑا بہت، تَمہِ موٗجوٗب پیوٚو مےٚ لایِو کَٹ کَرُن۔ ابرار، بس دعا۔ Islamic Knowledge Official. السلام علیکم۔ وعلیکم السلام، ابرار بٹ۔ اسلامک نالیج، جی ہاں۔ ممتازہ کیٛاہ چھُ وَنان؟ ہاں، چلو ٹھیٖک، شُکُر۔ ؤنۍ تو وۄنۍ تیٚلہِ، کیٛاہ دٔلیٖلہ چھِ آز کل؟ Kashmiri News Hub, love you, love you یار۔ Love you too, Sad Queen. آپ کہاں سے ہو اور آپ کی وائس اچھی آ رہی ہے؟ چلو ٹھیک ہے، میں پٹن سے ہوں۔ چلو، وایِس ییٚلہِ ٹھیٖک چھِ یِوان تہٕ سیڈ کویٖن، آپ کی آواز اچھی آ رہی ہے۔ چلو، شُکریہ۔ بس یہی میں چاہتا تھا کہ وایِس چھا یِوان کِنہٕ نہ۔ کشمیری بلاسٹرز، سر جی، لو، لو یوٗ، جانو۔ بیٚیہِ باقٕے بوزنٲیِو، تُہۍ چھِو ٹھیٖک؟ لایِک تہِ روٗزِو سۭتۍ سۭتۍ کران۔ اور یُس نوٚو جُڑِ چینلہِ پٮ۪ٹھ، سُہ کرِ چینل سبسکرایب۔ واہ۔ شِیر تہِ کٔرِو سۭتۍ سۭتۍ تہٕ بیٚیہِ لایِک تہِ کٔرِو سۭتۍ سۭتۍ۔ Islamic knowledge. السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ خۄش پٲٹھۍ چھِو؟ بیٚیہِ باقٕے چھِو سٲری ٹھیٖک؟ لایِک روٗزِو سۭتۍ سۭتۍ کران، یُس نوٚو جُڑِ سُہ کرِ چینل سبسکرایب۔ تَلہٕ سا مےٚ دِیِو گۄڈٕ تُہۍ أکِس کَتھِ جواب تُہۍ۔ مےٚ کھاجاو ٲدۍ ویٖڈیو اکھ، یَتھ منٛز درود و سلام اوس اکھ مہراز، ییٚمِس مہرازَس خانٛدر اوس، سُہ اوس درود و سلام پَران۔ پَتہٕ آے مےٚ کوٚمٮ۪نٛٹ اکھ تَتھ منٛز، دَپان اوس، یہِ ہسا چھِ شرک کران۔ اَڑیو ووٚنُکھ، اَسا نہ، یہِ چھُ ٹھیٖک۔ مگر یہِ چھُ مےٚ سمجھ تران، أمۍ کَمہِ آیہِ کوٚر شرک۔ ابرار بٹ، شکر اللہ کا۔ چلو، شکر خداے سُنٛد۔ جلدی جلدی جُڑِو، جلدی جُڑِو، یوٗتاہ ٹایم چھُ لگان جُڑنَس۔ تُہۍ کَتہِ چھِو آسان؟ آز کَرو واریاہ کٲلۍ بیٚیہِ کَتھ۔ یہِ چھِ مَزٕ یِوان کَتھ کَرنَس۔ ایس کے مومن، ہاں، آ رہی ہے وائس۔ چلو، شکریہ۔ ٹھیٖک۔ ویٖڈیو روٗزِو لایِک کران، بیٚیہِ روٗزِو شِیر تہِ کٔرِو سۭتۍ سۭتۍ، شِیر کٔرِو سۭتۍ سۭتۍ۔ 50%۔ ییٚمہِ ساتہٕ تُہۍ چھِو سٲری وٕنکیٚن بَتہٕ کھٮ۪وان۔ Super chat. اوہو۔ بیٚیہِ باقٕے بوزنٲیِو۔ ہاں، آ رہی ہے وائس۔ لایوَس منٛز جُڑِو جلدی جلدی، بیٚیہِ یُس نوٚو یی سُہ کَرِ چینل سبسکرایب۔ اور بیٚیہِ کٔرۍزیو لایِو، کٔرِو شِیر، لایِو روٗزِو شِیر کران۔ یُس تہِ وٕچھان آسہِ سُہ کَرِ شِیر، بیٚیہِ کَرِ لایِک، سۭتۍ سۭتۍ کَرِ لایِک۔ رۄپیہِ ریاض، السلام علیکم عرفان صٲب۔ وعلیکم السلام، ٹھیٖک پٲٹھۍ چھِو جناب؟ محمد۔ الحمدللہ۔ تُہۍ چھِو ٹھیٖک سٲری؟ آ، سٲری ٹھیٖک، شُکُر۔ خۄداے سُنٛد۔ ژٕ بوزناو، تُہۍ چھِو پانہٕ ٹھیٖک سٲری؟ گَرِ چھِو سٲلِم ٹھیٖک؟ بَتہٕ وَتہٕ کھیوٚوا؟ شُکُر خۄدایَس کُن۔ چلو، شُکُر الحمدللہ۔ اَوَے نہ کھایا۔ کنفیوٗز۔ اور بس حظ ٹھیٖک، شُکُر حظ، کَڑان حظ دۄہ دۄہ تُہنٛدِ دۄیہِ خٲرٕ سۭتۍ۔ بس یوٗٹیوٗب فیملی ہُنٛد گژھِ دُعا آسُن، بیٚیہِ گژھِ آسُن سپورٹ، باقٕے کیٛاہ چھُ۔ یہِ چھُ مےٚ کران کنفیوٗز اَتھ جایہِ۔ اَمیُک مطلب کیٛاہ گوٚو، اَوَے نہیں کھایا؟ تیٚلہِ گوٚو ٹھیٖک۔ چلو، تیٚلہِ گوٚو ٹھیٖکٕے۔ شُکُر خۄدایَس۔ Islamic knowledge. السلام علیکم۔ وعلیکم السلام۔ او بھائی، ٹھیک ہو یار؟ ابھی نہیں کھایا۔ چلو ٹھیٖک، بس وۄنۍ گوٚو کریکٹ آنسر۔ اوٚتام اوس کنفیوٗجن۔ وعلیکم السلام۔ السلام علیکم۔ لایک تہِ روٗزِو سۭتۍ سۭتۍ کران۔ تۄہہِ ووٚنوٕ مےٚ بار بار، لایک ٲسِو ویٖڈیو ضروٗر کران۔ بیٚیہِ یُس نوٚو جُڑان آسہِ، سُہ کَرِ چینل سبسکرایب، تھایہِ چینل کٔرِتھ، باقٕے چھِ۔ بیٚیہِ کٔرۍتو پنٛنِس، اَکھ سیکنڈ۔ بیٚیہِ کٔرِو سپورٹ، بس سپورٹٕچ چھِ واریاہ ضروٗرت۔ الحمدللہ، آپ سناؤ؟ بس ٹھیٖک، شُکُر خۄداے سُنٛد۔ الحمدللہ۔ بیٚیہِ باقٕے بوزنٲیِو، باقٕے چھِو ٹھیٖک؟ تُہۍ چھِو نہٕ آز کَتھٕے کَران، خبر تُہۍ ما چھِو روٗشِتھ بیٖٹھمٕتۍ؟ ویٖڈیو روٗزتو لایک کَران سۭتۍ سۭتۍ یار۔ الحمدللہ۔ چلو شُکُر۔ الحمدللہ۔ لایک کٔرِو سۭتۍ سۭتۍ، بیٚیہِ کٔرِو شِیر جلدی جلدی۔ آز گژھِ 1K like آسُن۔ بہٕ وٕچھِ تُہۍ کٔرِوا آز 1K like. جلدی کٔرِو شِیر، تیوٗت کٔرِو شِیر یار۔ شِیر روٗزِو کران بس۔ الحمدللہ۔ بیٚیہِ باقٕے بوزنٲیِو۔ پاور چھُ وۄنۍ چلان، پاور پرابلم چھِ سخ آز کٔشیٖرِ منٛز۔ لایک روٗزِو کران، بس لایک روٗزِو کران۔ بیٚیہِ بوزنٲیِو کینٛہہ خاص تہٕ یار، تُہۍ چھِو آز ژھۄپہٕ کٔرِتھٕے بِہِتھ، کینٛژھا ؤنۍ تو یار۔ آے شاباش۔ شِیر کٔرِو، شِیر کٔرِو، بیٚیہِ جُڑِو جلدی جلدی۔ وۄنۍ کَتہِ چھُنہٕ کٕہٕنۍ جواب دِوان یار۔ یَتھ کیٛاہ سنا گوٚو؟ مےٚ چھِ آز مایکٕے گٔمٕژ خراب یار، یہِ چھِ گٔمٕژ اَنٛدٕ خراب، یہِ چھِ پیٚیہِ نٔوٕے اَنٕنۍ۔ سَمجھی تَران یَتھ کیٛاہ دٔلیٖلہ چھِ گٔمٕژ آز۔ او مایِک یا گٔمٕژ خراب، أمۍ مایِک دِژ مےٚ شیٖرِتھ یار، تَلہ ژےٚ چھےٚ تَگان مایِک شیرٕنۍ؟ Islamic knowledge. کیٛاہ مطلب اوہ اوہ؟ ویٖڈیو کٔرِو سۭتۍ سۭتۍ لایِک، بیٚیہِ کٔرِو شِیر۔ لایِک روٗزِو کران، بیٚیہِ کٔرِو سۭتۍ سۭتۍ شِیر ویٖڈیو، لایِو کٔرِو شِیر۔ یہِ کیٛاہ چھِ گٔمٕژ خراب؟ تہٕ آز کیٛازِ چھُنہٕ وایِس یِوان ٹھیٖک؟ یَتھ چھِ بِذٲتی خبر کیٛاہ دٔلیٖلٕے گٔمٕژ آز۔ خبر کیٛاہ دٔلیٖل گٔے مایکہِ۔ الحمدللہ، آپ سناؤ۔ یَتھ ہا گوٚو خبر کیٛاہ آز یار، سَمجھی نہ چھُنہٕ یِوان آز کیٛاہ دٔلیٖلہ گٔے یَتھ۔ یَتھ کیٛاہ تیٚلہِ لَگَے یہِ؟ ٹھیٖک چھُو چَلان؟ تَلہٕ تُہۍ وٕچھِو گۄڈٕ وایِس چھا ٹھیٖک یِوان؟ Mic check, mic check, hello, mic check, mic check. Voice چھا ٹھیٖک یِوان؟ آز چھُنہٕ سَمجھے یِوان کیٛاہ دٔلیٖل چھِ یَتھ منٛز۔ قربان لگہٕ ہاے ناوس صدا محمد۔ وۄنۍ کیٛاہ گوٚو خبر کیٛاہ یار۔ ژٕ کَپٲرۍ شیرَکھ یار؟ بہٕ کَرے وَٹساپَس پٮ۪ٹھ، مگر وَٹساپَس پٮ۪ٹھ یہِ سٮ۪نٛڈ کَرے بہٕ مایِک ییٚتہِ شیٖرِتھ۔ شیر کو؟ بہٕ کَرے تیٚلہِ وَٹساپَس پٮ۪ٹھ سٮ۪نٛڈ۔ دِ وَٹساپ نمبر والا، بہٕ کَرے سٮ۪نٛڈ۔ مےٚ آسہِ پانَس تَگان شیرٕنۍ، مگر ییٚلہِ نہٕ ییٚتہِ حِساب کِتابٕے چھُ یِوان یَتھ کانٛہہ اَتھِ یار، یَتھ ہے دٔلیٖل تہٕ دٔلیٖل کیٛاہ آسہِ؟ یَتھ تہِ اوس وٕنی گژھُن خراب۔ اوہو، تو یہ مسئلہ ہے۔ یَتھ چھُ کَنیکشَنٕے آمُت ؤتھِتھ یار۔ وٕچھ مےٚ نا کیٛاہ چھُ گوٚمُت یَتھ، بہٕ ہاوَے۔ وۄنۍ چھُ اَتہِ اَسہِ کَنیکشَن اَکھ ووٚتھمُت، اَکھ چھُ لٲگِتھ۔ تَمہِ موٗجوٗب چھُنہٕ یِوان یار یَتھ وایِس ٹھیٖک کینٛہہ۔ کِنہٕ کَرے وَٹساپَس پٮ۪ٹھ سٮ۪نٛڈ، تیٚلہِ دِکھ یہِ شیٖرِتھ۔ چلو ٹھیٖک گوٚو۔ لایِک روٗزِو سۭتۍ سۭتۍ کران، لایِک کٔرِو سۭتۍ سۭتۍ، بیٚیہِ کٔرِو شِیر جلدی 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 جلدی، شِیر تہِ روٗزِو کران، جلدی روٗزِو شِیر کران۔ شیئر کرو، جلدی کرو، شیئر کرو، جلدی کرو، جلدی کرو، شیئر کرو۔ اور لائک بھی ساتھ ساتھ کرو، تب تک میں مائک ٹھیک کروں گا۔ بیٚیہِ یوکُن۔ اچھا، بیبی۔ چلو۔ مایِک ہسا گٔے خراب یار۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو جناب؟ Oh my God. Oh my God. مایِکٕے کٔڑِتھ ژھٕنٕنۍ۔ چھا وٕچھان؟ کِہیٖنۍ نہٕ۔ دَپ مےٚ وٕنکٮ۪ن کیٛاہ بھوٗتہ ہیوٗ اَتھِ۔ Shut up. اَتھ کیٛاہ گوٚو؟ گوٚو خراب۔ ہاں۔ یہِ اَنِتھ نا یَوٕ نوٚو ہِش۔ اَتھ کیٛاہ گوٚو؟ یہِ چھُ ڈُپلِکیٹ مال سٲرسٕے۔ اَتھ أنۍ زِ تَمی ساتہٕ اورِجنَل۔ اس کے آپ کی آواز اچھی آ رہی ہے۔ ابھی ٹھیک ہو گئی یار، اب ہو گیا پرفیکٹ۔ دیکھو، وۄنۍ گٔے پرفیکٹ مایِک یار، یَتھ چھُنہٕ وۄنۍ کینٛہہ۔ وٕچھ سا۔ یہِ چھُ مےٚ بٔلۍ وَنان، مےٚ کَر وٹسیپَس پٮ۪ٹھ مایِک سینڈ، بہٕ کَرَے یہِ ٹھیٖک۔ ہے، کیوں کَرَکھ ژٕ ٹھیٖک یار؟ ساحل خان، السلام علیکم جگر، کیسے ہو؟ بس ٹھیٖک یار، ژٕ بوزناو، ژٕ چھُکھا ٹھیٖک؟ ژٕ چھُکھ نہٕ نوٚنُے نیران آز، ژٕ گوٚکھ خبر کَپٲرۍ شاٹ یار۔ لایِک کٔرِو، ویٖڈیو کٔرِو سۭتۍ سۭتۍ لایِک، بیٚیہِ کٔرِو شِیر۔ لایِو کٔرِو شِیر تُہۍ جلدی جلدی۔ آپ کی آواز اچھی آ رہی ہے۔ چلو ٹھیٖک۔ آ، بیٚیہِ ژھۄپہٕ کٔرِتھ ژٕ لَگے۔ بیٚیہِ باقٕے چھِو ٹھیٖک؟ شُکُر اللہ کا، آپ سُناو، گَرٕ منٛز، گَرِ چھِ سٲری ٹھیٖک؟ اے، شُکُر خۄداے سُنٛد یار، سٲری ٹھیٖک۔ تۭر کۭژاہ، ساحل بھائی، تۭر چھِ ییٖژاہ، یَتھ نہٕ کانٛہہ حدٕے چھِ۔ ژٕ چھُکھ وٕچھان؟ اَپَر اَکھ، بنیان اَکھ۔ آز چھِ تۭر سٮ۪ٹھاہ۔ غلبہٕ تۭر، غلبہٕ۔ اورٕ کۭژاہ تۭر چھِ؟ مَزٕ چھُ۔ پَپا اوسُے مےٚ اَنان ژےٚ کِس۔ چھُ سُے ژٕ اوسُکھ کھٮ۪وان۔ رُکِو اَکھ سیکنڈ۔ یِم مہ کھے۔ بہٕ کھٮ۪مہٕ نہٕ اوٚتام مَرژٕوانٛگَن لٲگِتھ۔ پھٮ۪رن چھُکھ نہ لاگان، نہ۔ زٕہٕنۍ وٕنیُک تام لوگمُت پھٮ۪رن۔ پھٮ۪رنہٕ مٔنٛزۍ جیرٕ یِوان۔ امرود کھیٚکھا؟ امرود کھانے؟ بیٚیہِ باقٕے بوزنٲیِو۔ قُربان لَگَم۔ مےٚ گٔے مایکٕے خراب یار، وۄنۍ ژھٕن مےٚ سُے گۄڈٕ شیٖرِتھ۔ گۄڈٕ آیَس بہٕ لایِو، سُہ ژھُن مےٚ پَتہٕ کینسَلٕے کٔرِتھ۔ ییٚلہِ مایکٕے گٔے خراب۔ وہاں پر کون ہے آپ کے ساتھ؟ گَرِکۍ؟ بیٚیہِ شِیر روٗزِو کران۔ نہ، بہٕ کھٮ۪مہٕ نہٕ۔ بَنہٕ بَنہٕ نِکرٲیِتھ۔ ترٛاوَس مرژٕوانٛگُن تہِ۔ مَزٕ بَلاے۔ نہ۔ بہت مزہ آیا۔ بَنہٕ یِم چھٔلِتھ، ژٔٹِتھ۔ باسان ژےٚ چھُے سبسکرایبر واریاہ کم۔ آ، واریاہ۔ تَوَے چھُس نا وَنان، چَنل یُس تہِ نوٚو جُڑِ، سُہ کَرِ چَنل سبسکرایب۔ بہٕ کَمہِ موٗجوٗب وَنان یار؟ لایِو یِوان اَمے موٗجوٗب، کانٛہہ ما یی کَرِ چَنل سبسکرایب، گژھٮ۪س مار۔ بَتہٕ کھیوٚوا؟ نہ، ابھی نہیں کھایا یار۔ بَتہٕ کھٮ۪مو أسۍ 9 بجے بٲگۍ۔ ژےٚ کھیوٚتھا بَتہٕ؟ 9 بجے چھِو تُہۍ آسان شۄنٛگِتھ۔ 9 بجے چھُس بہٕ بَتہٕ کھٮ۪وان، 10 بجے چھُس بہٕ شۄنٛگان۔ 10 بجے آسان پِکوان۔ ممی۔ بیٚیہِ باقٕے؟ ہے قربان لگن ہے اسلام محمد۔ مَزٕ لوٚگے؟ بَس کھٮ۪مو۔ تُل کھٮ۪وان گژھ۔ نماز پڑھی بھائی۔ اَپُز کیٛازِ وَنان نہ؟ پانہٕ۔ پنٛنہِ اَتھٕ سۭتۍ چھِ مَزٕ لَگان۔ بہٕ اوسُس غلط ٹایمَس آز لایِو، اَمے موٗجوٗب۔ اللہ آپ کو ترقی دے، لیکن نماز بھی پڑھو انشاءاللہ۔ مکسڈ کشمیر فن۔ عرفان بھائی، آپ نے پھر مجھے ٹیکسٹ نہیں کیا۔ میں نے کیا تھا یار، مگر چون ناوٕے چھُنہٕ یِوان تہٕ بہٕ کیٛاہ کَرٕ؟ مےٚ ژھونٛڈمَکھ پَنٕنۍ کِنۍ واریاہَس، مگر چون ناوٕے چھُنہٕ یِوان اَتھِ اَتہِ۔ چٲنۍ I D چھِنہٕ یِوان اَتھِ۔ بیٚیہِ باقٕے چھِو ٹھیٖک؟ شُکُر۔ بیٚیہِ باقٕے؟ @mixedkashmir۔ At the rate of چھا یہِ گۄڈٕنیتھٕے ترٛاوُن؟ پھر؟ مےٚ یِہوٚے لیٚچھا یار، اَمہِ چھُنہٕ نیرٲنی کُنہِ۔ مےٚ چھُ واریاہ نیران، مگر یہِ چھُنہٕ نیرٲنی چون۔ ژےٚ ڈی پی تہِ چھے نا ژےٚ یِتھَے کٔنۍ یِہوٚے کِنہٕ بیٚیہِ کینٛہہ ڈی پی چھِ؟ نہ، أسۍ یِمو دۄنوَے۔ چلو ٹھیٖک چھُ، وَلہٕ بہٕ کَرٕ بیٚیہِ آز ٹرٛاے، اگر درٛاو تہٕ ٹھیٖک چھُ۔ ییٚکیٛاہ وٕنی کَرٕ بہٕ بیٚیہِ ٹرٛاے۔ پَتہٕ چھُنہٕ ترٛاوُن آسان، یہِ ترٛاوُن نیٹَس پٮ۪ٹھ۔ چلو، وٕنی ژھانٛڈان بہٕ بیٚیہِ۔ اگر درٛاو تہٕ بہٕ کَرٕ واپَس۔ اوکے، خُش۔ بیٚیہِ باقٕے چھُو ٹھیٖک؟ آپ کو کھانا نہیں کھانا ہے یار، میں 9 بجے کھانا کھاتا ہوں، ابھی تو بہت سُل ہے۔ ابھی تو بہت سُل ہے۔ بجے 8، وۄنۍ چھُنہٕ کَتھٕے بَتہٕ کھٮ۪نَس۔ راتَس کٕہٕنٛدٮ۪ن گَرَن گژھو؟ جسٹ 5 منٹ، کوئی بیل بجا رہا ہے۔ پَنُن تہِ۔ میون کیٛاہ؟ السلام علیکم۔ اہن حظ، ٹھیٖک، شُکُر خۄدایَس کُن، تُہۍ چھِو ٹھیٖک؟ بہٕ اوسُس وَنان، اَسہِ ٲسۍ یہِ کَمرٕ رَٹُن حظ، اَسہِ ٲسۍ کَمرٕ زٕ رَٹٕنۍ۔ کیٛاہ بیبی؟ ختم۔ پَتہٕ بہٕ منٛگہٕ فون پے یورٕ۔ نیرا۔ پاگل۔ کیٛاہ وَنان؟ رَٹہِ تام مۄکلو۔ کیٛاہ وَنان؟ صُبحَس کَرو أسۍ ییٚتی کَتھ، سارے مسلہٕ کَرو ختم۔ اچھا۔ مہرٕنۍ چھَکھے؟ مہراز چھَکھے؟ دۄد چاوَے؟ کس کس شادی ہے بھائی، کس کی شادی ہے بھائی؟ بیول کوٚڑمُت۔ سعد امتیاز۔ کشمیری الرٹس اپڈیٹ، کہاں ہو سر؟ ارے یار، میں ابھی گھر میں ہی ہوں۔ بیٚیہِ باقٕے شِیر روٗزِو کران، بیٚیہِ روٗزِو سۭتۍ سۭتۍ لایِک تہِ کران۔ ایس کے مومن، ہاں۔ کیا مطلب ہاں؟ Love from Kashmiri Alert Update. I love you, bro. بوے چھُ کَلہٕ۔ سُہ بیان رژھا اکھ کر تھوڑا بہت کمنٹس منٛز تہِ۔ مزٕ چھُ یِوان مےٚ چٲنۍ بیان بوزنس۔ اَپُز کیٛازِ وَنان؟ بیول کوٚڑ مےٚ۔ لگا۔ او، مےٚ چھِ کمرس دود یار، کیٛاہ کرٕ بہٕ؟ ہاے ہاے۔ Thanks so much. آپ کا بگ فین ہوں سر۔ چلو۔ وہاں پر یہ بھابھی کو کون ہے، اس کے چہرے دکھائیے مجھے، دکھائیے مجھے، پسند ہے بھائی۔ اچھا۔ تَلہٕ یور یہِ ابوٗ۔ ابوٗ، یور یہِ۔ وَلہٕ یور۔ آپ کو بیبی دیکھنا ہے تو میں دکھاؤں گا۔ وَلہٕ سا جانو یور۔ ہیلو۔ Hello guys. کیٛاہ کران؟ کر ہاے گایز۔ کر ہاے گایز۔ ہیلو۔ Hi guys. یہ دیکھو میرا بیبی۔ ہاے گایز کر۔ السلام علیکم۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ چھُوا؟ کر السلام علیکم دوستو۔ خۄش پٲٹھۍ چھُوا؟ خۄش پٲٹھۍ چھُوا؟ گرِ چھُوا سٲری ٹھیٖک؟ اَتھ تھاو بۄن، اَتھ چھُنہٕ آسان تھاوُن ٲسَس منٛز، یہِ تھاو بۄن اَتھ۔ کر۔ السلام علیکم دوستو۔ السلام علیکم دوستو۔ ٹھیٖک پٲٹھۍ چھُوا؟ ٹھیٖک پٲٹھۍ چھُوا؟ گرِ چھِو سٲری ٹھیٖک؟ گرِ چھِو سٲری ٹھیٖک؟ بَتہٕ کھیوٚوا؟ بَتہٕ کھیوٚوا؟ آے شاباش۔ گوٚوا خۄش؟ آے شاباش۔ بس بیٚیہِ کیٛاہ چھُو کران؟ بیٚیہِ کیٛاہ چھُو کران؟ اَتھ تھاو بۄن، اَتھ چھُنہٕ آسان تھاوُن ٲسَس منٛز، لگے۔ اَتھ تھاو بۄن، ویٖڈیو شوٗٹ کرنہِ گژھِ تھاوُن اَتھ بۄن، مےٚ گژھِ تھاوُن یِتھ کٔنٮ۪تھ۔ کٲشِر کران۔ السلام علیکم دوستو۔ السلام علیکم۔ I hope. I hope. آپ سب ٹھیک ہوں گے۔ سب ٹھیک ہوں گے۔ اچھے سے ہوں گے۔ اچھے سے ہوں گے۔ بس میرے ابو کے چینل کو سبسکرائب کریں۔ ابو کی سبسکرائب کریں۔ ابو کی سبسکرائب کریں۔ Thank you so much, آپ کا بِگ فین ہوں۔ کشمیری اپڈیٹ، یس۔ بس۔ بس؟ گٔے خۄش؟ کر چھُ بَتہٕ؟ اَسہِ ما گوٚو؟ اَسہِ ما گوٚو؟ ما کھیٚیہِ یہِ خۄشک راشن، یُس طاقتٕچ ژٕ کھٮ۪کھ نہٕ ژٕ۔ نہ، یِم چھِ طاقتہٕ، دِ ژھۄپہٕ کٔرِتھ رَٹھ۔ دٮ۪ل کھےٚ پٮ۪ٹھ، پٮ۪ٹھِم دٮ۪ل گژھِ کھیوٚن، یہِ چھُ اَصٕل۔ تہٕ بیبی۔ ژٕ نہ ترٛٲیِتھ۔ اس کرم کا کروں۔ کُس چھُ؟ دیدی کا فون۔ دیدی؟ اس کرم کا۔ ژٕ چھُس بہٕ کَرَس فون۔ شیر ویٖڈیو کٔرِو سب پلیز۔ کشمیری الرٹ۔ ژےٚ چھُے نا چینلہِ کشمیری الرٹ، ژےٚ پانَس کیٛاہ چھُے ناو؟ یہِ سَمجھا تہٕ مےٚ یار۔ Goodbye, goodbye. Goodbye, yo, goodbye, yo. Goodbye, Lelo, goodbye, Lelo. Goodbye, yo, goodbye, yo. Goodbye, yo. Goodbye, yo, goodbye, yo. Goodbye, yo, goodbye, yo. Goodbye, yo, goodbye, yo. Goodbye, yo. Goodbye, yo, goodbye, yo. چلو، بیٚکِس لایوَس منٛز کَرو کوٗشِش۔ Goodbye, yo, goodbye, yo. Goodbye, yo, goodbye, yo. ژھۄپہٕ کر لگے۔ Goodbye, کُنن، goodbye, کُنن۔ ژھۄپہٕ کر تو۔ کیا؟ چپ کرو۔ کیا ہوا؟ کچھ نہیں ہوا۔ اے، goodbye. اس کو کیا کرنا ہے؟ یہ ہے، یہ ماس میٹ۔ یہ کھول دینا، یہ کھانا۔ اچھا۔ ہاں۔ تو یہ وجہ؟ یتھ کٔرۍ یتھ تھپھ، یہِ گژھِ تَمہِ نیت۔ چلو، ٹھیک ہے۔ نہ، اَکہِ نہ، اَکہِ نہ، اَکہِ آسان کَرُن تھپھ، پَتہٕ چھِنہٕ گوٚبران۔ حُذیف۔ چلو، ٹھیک، حُذیف۔ گوٚبران گوٚو نا؟ اس کو مت دیکھو۔ یہ بچہ گر جائے گا۔ یہاں بیٹھنا ہے نا، پھر آپ کو، پھر کیا کرو گے؟ پھر کہاں بیٹھو گے؟ ہاں، مت کھاؤ، میں کھاؤں گا۔ کشمیری الرٹ اپڈیٹ۔ یار، آپ نے اپنا کنٹینٹ بھی نہیں دیا۔ سبسکرائب کٔرِتھ۔ آ، چلو ٹھیٖک۔ وَلہٕ کینٛہہ چھُنہٕ، بہٕ دِمَے ژےٚ کنٹینٹ۔ ژٕ وَن تہٕ مےٚ یہِ۔ ژےٚ چھُے یَتھ اِنسٹاہَس تہِ چھُے ژےٚ یی ناو؟ نہ، رُک وٕنہِ نہ۔ وٕنہِ چھُنہٕ بنٛد کَرُن۔ نہ، نہ، وٕنہِ نہ، وٕنہِ نہ۔ وٕنہِ نہ لاگہِ۔ وٕنہِ چھُنہٕ بنٛد کَرُن، ترٛاو یَلہٕ۔ ترٛاو پانَے۔ شاباش۔ صُبحَس یِن، دَپان چھِ ترٛاو بانہٕ، کھالہٕ ہا اوٚڑ ترٛاوَن بانہٕ، وٕنہِ کیٛاہ کَرنہٕ خٲلی؟ تَتہِ تہِ ما ہٮ۪کو تھٲیِتھ؟ تَتہِ تہِ ہٮ۪کو نہٕ تھٲیِتھ کینٛہہ۔ نہ، یہِ تھاو وٕنکیٚنَس بنٛد، اَتھ چھُ پٮ۪وان پَتہٕ کَرُن۔ وٕنہِ نہ۔ أمِس چھُنہ ہُہ کیٛاہ یاد۔ ابھی نہیں، بعد میں کریں گے اس کو، یہ لو۔ وٕنہِ چھُ یَتھ، وٕچھ، وٕچھ، وٕنہِ کوٗتاہ چھُ یَتھ۔ وٕچھ، وٕنہِ کوٗتاہ چھُ یَتھ۔ أکہِ کَمٕے ہیوٗ چھُ وٕچھ، کَمٕے، تھاو یہِ۔ بۄن وَسنہٕ مےٚ مِلے۔ أکیٛاہ بہٕ تھاو سیوٚد۔ یَکنُے چھُ۔ یہِ ہلٲے زِ نہٕ أمۍ چھِ ٹھیٖک۔ أتی وَسَس نہٕ یہِ بۄن یہِ صابَن ہِش۔ أتی چَلہِ یہِ۔ پاورٕے۔ لاگو۔ Baba's gone on. اَدٕ بانَے۔ اَدٕ ژھۄپہٕ۔ مےٚ چھُنہ لٔگِتھ۔ بیٚیہِ باقٕے بوزنٲیِو، باقٕے چھِو ٹھیٖک؟ چلو ٹھیٖک، شُکُر۔ بہٕ گٔیَس۔ لَگہِ بہٕ گٔیَس۔ بہٕ گٔیَس۔ نوجس۔ ییٚتٮ۪تھ۔ ییٚتٮ۪تھ۔ بہٕ گٔیَس۔ وۄنۍ بیٚیہِ سایڈَس لَگے۔ کَتھ؟ ڈٮ۪کَن۔ اَے شاباش، ڈٮ۪کَن۔ وۄٹھ وۄٹھ ما کَر، تَوَے چھُ ویٖڈیو شوٗٹ خراب گژھان۔ وَلہٕ یور پَنٕنۍ مَما، بہٕ کَرے نہٕ یَپٲرۍ۔ مَما، یَتَتھ کَرے نہٕ بہٕ، یَتَتھ کَرے۔ بہٕ کَرے نہٕ۔ بیٚیہِ باقٕے چھِو ٹھیٖک؟ کیٛاہ کَران چھِو؟ بَتہٕ کھیوٚوا؟ چلو، ٹھیٖک گوٚو۔ چلو، کھاؤ یار۔ کھاؤ کھانا۔ بس ابھی 5 منٹ رہ گئے ہمارے لائیو میں، باقی 5 منٹ کے بعد میری طرف سے بھی آپ کو لو۔ بس 4 منٹ تک ہم لائیو کرتے ہیں، 4 منٹ کے بعد، 4 منٹ کے بعد اللہ حافظ۔ بیٚیہِ بوزنٲیِو کینٛہہ خاص۔ ماما، دِ تہٕ بہٕ کَرے فون۔ کَرے یَتھ فون۔ کَرے۔ کیٛاہ گوٚو؟ بس ابھی 3 منٹ رہ گئے ہمارے لائیو کو، 3 منٹ کے بعد سبھی کو بائے بائے۔ آپ کو معلوم ہے تو میں 1 گھنٹے تک لائیو آتا ہوں۔ یہِ چھُ تھوٚومُت فون۔ 2 منٹ باقی رہ گئے ہیں، تو آپ کو میں ایڈوانس ہی کہوں گا، خدا حافظ۔ بس۔ آز چھُ مےٚ موبایل تہِ ڈاوُن یار۔ کوٚت چھُ ژٕ اَنُن؟ یہِ آے ویٖڈیو اَتہِ چھُنہٕ یہِ کیٛاہ چھِ یہِ؟ ژٕ شور کیٛازِ کران؟ سُہ تہِ چھِ یہِ کیٛاہ ژھۄپہٕ ہے؟ بیٚیہِ کینٛہہ خاص؟ لایک کٔرِو سۭتۍ سۭتۍ، بیٚیہِ کٔرِو شِیر، یہِ روٗزِو شِیر کران، لایِو روٗزِو شِیر کران۔ تہٕ بیٚیہِ یُس نوٚو جُڑان آسہِ لایِوَس سۭتۍ، سُہ کَرِ چَنَل سَبسکرایب۔ چَنَل روٗزِو سۭتۍ سۭتۍ سَبسکرایب کران، یُس نوٚو جُڑِ۔ کُس یہِ کَر یَتھ منٛز؟ سے جھومتے رہے دیسی پیار۔ بیبی۔ چلو دوستو، وۄنۍ مِلو أسۍ صُبحَس بیٚیہِ کُنہِ ویٖڈیوَس منٛز۔ تیٖتِس کالَس تھٲیِو پَنُن خیال۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا۔ چلو دوستو، آز گوٚو یُتُے۔ وۄنۍ مِلو أسۍ بیٚیِس ویٖڈیوَس منٛز۔ تیٖتِس کالَس تھٲیزیو پَنُن خیال تُہۍ۔ تۄہہِ چھو پتہ، بہٕ چھُس 1 گنٹس لایِو کران، 1 گنٹہٕ گوٚو برابر۔ وۄنۍ یِمو بیٚیہِ اَکہِ دۄیہِ لٹہِ، اَکہِ دۄیہِ دۄہہِ یِمو بیٚیہِ لایِو، انشاءاللہ۔ آتھوارِ دۄہ یِمو أسۍ لایِو۔ لایِو آسو أسۍ یِوان 9 بجے بٲگۍ۔ 9 بجے آسو أسۍ لایِو یِوان، 9 بجے روزِ ٹھیٖک۔ 9 ٹُو 10 بس۔ 9 ٹُو 10 روزِ ٹھیٖک۔ آز آوُس بہٕ غلط ٹایمَس لایِو۔ چلو باقی، بائے بائے۔